حمد و ثنا تہٕ درود و سلام پتہٕ، پٔتمہِ جمعہ بوٗزوٕ تۄہہِ ماہِ رمضان کہِ حوالہٕ کینٛہہ، ماہِ رمضانٕچ فضیلت۔ قرآن مجید سورہ بقرہ کہِ مشہوٗر آیہِ، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ با ایمانو، تۄہہِ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ، مٹہِ کرنہٕ، مقرر کرنہٕ، لیکھنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ پرٛانٮ۪ن اُمتن آسہٕ۔ اور مقصد تاکہِ تُہۍ کٔرِو تقویٰ حٲصِل، پرہیزگٲری حٲصِل۔ یہِ لفظِ تقویٰ چھُ تیوٗتاہ وسیع مضموٗن، ؤری واد ہٮ۪کو اتھ لفظس پٮ۪ٹھ خطبہٕ پٔرِتھ۔ اہلِ علمن ہٕنٛز چھنہٕ کتھٕے، مےٚ ہیوٗ کم علم تہِ۔ ؤری واد لفظِ تقویٰ، مگر ماہِ رمضانٕچ یہِ خوٗبی، اللہ تعالیٰ ہن چھِ یِم سٲری چیٖز جمع کٔرمٕتۍ آز یتھ ماہِ رمضان کِس فضیلتس اندر، یعنی روزن اندر یِم تقوہٕکۍ آداب، احکام بیان کٔرمٕتۍ قرآن مجیدن تہٕ حضرت رسول کریمن صلی اللہ علیہ وسلم۔ پٔتمہِ جمعہ بوٗزوٕ تۄہہِ، مختصرن چھُس ونان، صوم، کُنہِ چیٖزٕ نِش رُکُن یا کانٛہہ چیٖز ترک کرُن، اتھ چھِ ونان صوم۔ اتٮ۪ن چھُنہٕ معنی کھٮ۪ن چٮ۪نہٕ نِشٕے یوت ترک کرُن، کُنہِ چیٖزٕ نِش پتھ روزُن، کُنہِ چیٖزٕ نِش پنُن پان دوٗر رٹُن، اتھ چھِ عربی لغتس اندر ونان صوم۔ قرآن سۭتۍ ونہٕ بہٕ دلیٖل کہِ روزو بغٲر تہِ چھا کُنہِ چیٖزس ونان صوم؟ بہٕ ونہٕ قرآن مجیدس سۭتۍ دلیٖل۔ سورہ مریم، آیت نمبر 27، ییٚلہِ جبریل امین علیہ السلامن حضرت مریمس بشارت دِژ بچہٕ سپدنٕچ، یہِ چھُو تۄہہِ بوٗزمُت۔ تٔمۍ دوٚپ، مےٚ کِتھ پٲٹھۍ؟ دوٚپنس، چھُ اللہ تعالیٰ سُنٛد یژھُن۔ امہِ پتہٕ ییٚلہِ یہِ بیٖٹھ تتھ کھٔزٕر کُلِس تلہٕ کنہِ، لوٗکھ آیہِ أمِس پرٛژھنہِ، یہِ کیٛاہ دلیٖل؟ یہِ چھُ قرآن مجید سورہ مریم۔ دوٚپنکھ، انی نذرت للرحمن صوما۔ انی نذرت للرحمن صوما۔ اے، مےٚ چھُ نیاز تھوٚمُت، نظر تھوٚمُت صومُک۔ کمہِ نِش؟ بہٕ کرہو نہٕ کلام کٲنٛسہِ سۭتۍ۔ قرآن مجید۔ گوٚو، اتٮ۪ن آو وننہٕ امہِ دۄہ کلام نہ کرنس صوم۔ انی نذرت للرحمن صوما۔ بہٕ نہ سا کرٕ کٲنٛسہِ سۭتۍ آز کلام۔ مےٚ ہسا چھِ یہِ نظر تھٲومٕژ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ زِ بہٕ کرٕ نہٕ کٲنٛسہِ سۭتۍ کلام۔ مگر پرٛٮ۪تھ وِزِ اوس اتھ صومس، چاہے یہِ کلام نہ کرنُک اوس، کھٮ۪ن چٮ۪ن ترٛاونُک اوس، بیٚیہِ معاملات ٲسۍ، پرٛٮ۪تھ وِزِ اوس امیُک مقصد تقویٰ، لعلکم تتقون۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، متقی گٔے تِم لوٗکھ یِم کوٗشِش کرن، اسہِ گوٚژھ نہٕ رب العالمین کُنہِ پٮ۪ٹھ رٹُن۔ مختصر معنی، ربا، أسۍ تہِ گٔژھۍ یِمنٕے اندر شٲمِل آسٕنۍ۔ اسہِ نِش گٔژھ نہٕ کانٛہہ تِژھ غلطی سرزد گژھٕنۍ یتھ پٮ۪ٹھ پکڑ آسہِ رب العالمین سُنٛد۔ کیازِ ان بطش ربک لشدید، اللہ تعالیٰ سُنٛد رٹُن آسہِ بڑٕ خطرناک۔ عبداللہ بن عباس کران امیُک تفسیر، دپان، متقی تہٕ پرہیزگار، تقویٰ گژھِ تِمن حٲصِل یِم یہِ کوٗشِش کرن، أسۍ گٔژھۍ نہٕ کُنہِ اندٕ پھسٕنۍ اللہ تعالیٰ سٕنٛدِس عذابس اندر، نعوذ باللہ، ربا اسہِ دِ تمہِ نِش نجات۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، أمِس آو پرٛژھنہٕ، تقویٰ کیٛاہ حض گوٚو؟ یعنی لعلکم تتقون۔ أمۍ دیُت جواب، تقویٰ گوٚو اللہ تعالیٰ سٕنٛز فرمان بردٲری کرٕنۍ، احکام تسٕنٛدۍ بجانٕنۍ، تہنٛدیو منع کرمژیو کامیو نِش پتھ روزُن، نافرمٲنی نِش بچُن۔ ییٚمۍ یہِ کوٚر، تٔمِس تقویٰ۔ امہِ منٛز تہِ گوٚو ثٲبت، اتٮ۪ن چھُنہٕ مقصد روزٕ دٲری یوت کینٛہہ، گوٚو بیٚین رٮ۪تن اندر تہِ، بیٚین معاملاتن اندر تہِ اللہ تعالیٰ سٕنٛز فرمان بردٲری کٔرِتھ تہنٛزِ نافرمٲنی نِش بچُن، اتھ چھِ ونان تقویٰ۔ بہرحال، بیٚیہِ اللہ تعالیٰ سُنٛد ذِکر، رب العالمین سُنٛد توحیٖد پرٛٮ۪تھ وِزِ بیان کرُن۔ عبداللہ بن مسعود یہِ فرماوان، تقویٰ گوٚو یُس ہمیشہ آسہِ اللہ تعالیٰ سُنٛد توحید باوان، لوٗکن آسہِ کوٗشش کران شرکہٕ نِش پتھ رٹنٕچ، یہِ نہٕ مٔشرٲیہُن رب العالمین۔ یہِ صاحب کران بیان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ ہسا گوٚو تقویٰ، تسُنٛد شُکر کرُن بجا۔ رب العالمین سُنٛد شُکر کرُن بیان، واشکروا لی ولا تکفرون۔ میانٮ۪ن نعمژن پٮ۪ٹھ کٔرِو شُکر بیان، شُکر کٔرِو ادا، کفرانِ نعمت مہ کٔرِو۔ یسان سوٗزوٕ اللہ تعالیٰ ہن، تتھ کٔرِو شُکر بجا۔ رۄبا، اسہِ یہِ رُت سوٗزُتھ، تتھ کر ہُرٮ۪ر۔ کینٛہہ عزیز نوجوان آیم نٮ۪برٕ کنہِ، ؤری حض گوٚو بیکار، 6 رٮ۪تھ حض گٔے بیکار، کٲم نہ حض کُنہِ۔ اے کاربار عطا کرن والہِ خۄدایہِ، حلال کاربار عطا کرن والہِ خۄدایہِ، حلال کامٮ۪ن پوچھر دِنہٕ والہِ خۄدایہِ، یہِ بے روزگٲری کر سانہِ ملت منٛز دوٗر۔ رۄبا، بے روزگٲری کر اسہِ نِش دوٗر۔ یہِ گوٚو، ہُہ گوٚو قرآن، یہِ گوٚو حدیث۔ أکۍ عربی شاعرن ووٚن، خل ذنوبی صغیرہا و کبیرہا۔ تقواہس معنی، خل ذنوبی کبیرہا و صغیرہا۔ ذاک تقویٰ، ذاک تقویٰ، ذاک تقویٰ۔ عربی شاعرن ووٚن معنی تقواہس، گۄناہو نِش پنُن پان پتھ تھاوُن، لۄکٹیو تہِ تہٕ بڑیو نِش تہِ۔ ییٚمۍ یہِ کوٚر، أمۍ سٕے گوٚو حٲصِل لعلکم تتقون۔ یعنی تقویٰ، پرہیزگٲری۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ بیٚیِس جایہِ اللہ تعالیٰ کران بیان، با ایمانو، کھوٗژتو اللہ تعالیٰ ہس یوٗت تتہِ کھوژنُک حق۔ اتٮ۪ن تہِ چھُ اللہ تعالیٰ سٕنٛدِس بیٖمس، ڈرس، خوفس یِوان تقویٰ وننہٕ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اتھ آیس منٛز تہِ آو اللہ تعالیٰ سٕنٛدِس بیٖمس وننہٕ تقویٰ، پرہیزگٲری۔ اسہِ ونان رۄب، ییٚلہِ تُہۍ ماہِ رمضان چہِ روزٕ تھٲیِو، لعلکم تتقون۔ ترمذی شریفس اندر روایت، راوی سُنٛد ناو ابو امامہ باہلی رضی اللہ تعالیٰ عنہ، یِہوٚے کران روایت، فرمو حجۃ الوداعس اندر حضرت رسول رحمتن صلی اللہ علیہ وسلم، حجۃ الوداعس پٮ۪ٹھ یِم عرفاتس اندر خطبہٕ پٔرِکھ واریاہ، اکوے نہٕ، واریاہ خطبہٕ پٔرِکھ، حجُک اوس الگ، امہِ بغٲر تہِ پٔرِکھ واریاہن جاین خطبہٕ۔ فرماوان أکِس جایہِ فرمووُکھ، اتقوا ربکم۔ اے مسلمانو، یِم مےٚ سۭتۍ وٕنکٮ۪ن حجس شٲمِل، تِم برگزیدٕ صحابہٕ، 1,10,000 ہیوٚر ہیوٚر ٲسۍ تمہِ ساتہٕ شٲمِل حجس اندر با حضرت رسول اللہ۔ اور صحیح حدیث اندر آو فرماونہٕ، فرمووُکھ، ییٚمۍ شخصن ماہِ رمضانس اندر عمرہ کوٚر، زن تہِ کوٚرُن مےٚ سۭتۍ حج۔ ماشاء اللہ۔ بیٚیِس روایتس اندر، ییٚمۍ شخصن ماہِ رمضانس اندر عمرہ کوٚر، نفلی حجُک ثواب دِیس رب العالمین۔ لہذا مسلمان باین، یِمن چیٖزن کُن توجہ دیُن۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ ابو امامہ باہلی کران اتھ روایتس اندر فرماوان، فرمووُکھ، اتقوا ربکم، خدایس کھوژِو، وصلوا خمسکم، پانٛژھ نماز کٔرِو قٲیِم، وصوموا شہرکم، ماہِ رمضان چہِ روزٕ تھٲیِو برابر، وادوا زکوٰۃ مالی، مالٕچ زکوٰۃ دِیِو، مالٕچ زکوٰۃ دِیِو۔ وُہٕرۍ آسن، مگر ماہِ رمضانس اندر ییٚمہِ موٗجوٗب زیادٕ، ثواب میلہِ زیادٕ، ثواب میلہِ زیادٕ۔ دارالعلوم تھٲیزیو یاد۔ اکھ مثال ونو دارالعلومٕچ ییٚمہِ رٮ۪تٕچ۔ 10-20 دۄہ برونٛٹھ، شاید ما آسہِ ییٚتہِ نظرِ گوم نہٕ، پٔتمہِ جمعہ اوس، شخصا اکھ آو اکہِ بڑِ علاقہٕ پٮ۪ٹھٕ، تتہِ چھُ تیوٗتاہ غیر اللہ پرستش سپدان، حدٕے چھُنہٕ۔ عمر 60 ؤری زیادٕ۔ سٲری دارالعلومٕکۍ ذمہٕ دار یِم اتہِ بیٚہوان، شٲہد تِم۔ یِہوٚے آو، 60 ؤری زیادٕ عمر۔ دوٚپُن، مےٚ نہ حض پتہٕے کلمہٕ کیٛاہ گوٚو۔ نماز نہ حض چھم از تام پٔرمٕژ زانٛہہ۔ مےٚ کٔرۍتو آیت الکرسی یاد، بیٚیہِ کرنٲوۍتو مےٚ توبہٕ۔ 15 دۄہ گٔے یتھ واقعس صرف۔ أمِس کٔر کلمس تعلیٖم مےٚ، توبس متعلق ووٚن مےٚ، توبہٕ کیٛاہ گوٚو؟ مےٚ، اتھ چھے نہٕ جماعت تہِ انٕنۍ، گرٕ قہوٕ چیٚنہِ، توبہٕ کرن تِم تہٕ ژٕ آسکھ دٲر زالان وُنہِ پٮ۪ٹھ بۄنہٕ کنہِ۔ الندم توبۃ۔ ییٚلہِ ژٕ آکھ پھٕٹمٕتہِ دِلہٕ، مےٚ یور کیٛازِ آکھ؟ دوٚپُن، کٔمۍ تام ووٚنُم جنگلات منڈی نیٚبرٕ کنہِ ہسپتالس، ژٕ اگر امہِ غرضہٕ چھُکھ آمُت، ژٕ گژھ فلٲنۍ جایہِ۔ اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سُنٛد فضل۔ میٲنۍ قٲقِل نہٕ کینٛہہ، تُہنٛز تگن گٔری نہٕ کینٛہہ، توے حض آس یور۔ یہِ سمجھوو مےٚ توبہٕ، کلمس کٔرٕس تعلیٖم، بچہِ زٕ ترٛےٚ أنۍ مےٚ دارالعلومٕکۍ، مےٚ ٲس یِمن ؤنۍ، أمِس سمجھووُن مختصر الحمد شریف کٔرِوس یاد۔ گۄڈٕ ؤنِوس وضوٗہٕکۍ مسٲیِل، پتہٕ کٔرِوس الحمد شریف یاد، قل ہو اللہ۔ پگاہ آو بیٚیہِ، آیت الکرسی کٔرٕس تعلیٖم بچو سانیو۔ بیٚیہِ دۄہ بیٚیہِ، بیٚیہِ دۄہ بیٚیہِ، آیت الکرسی گٔیَس یاد۔ دوٚپُن، مےٚ نہ حض وۄنۍ قرارٕے لگان نٮ۪مازِ بغٲر۔ اگر یہِ نیکی قبول کرِ رب العالمین، ضروٗر کرِ انشاءاللہ۔ تہٕ یِم اتھ دارالعلومس تعاوُن کرن، یہِ چھُ سانہِ خٲطرٕ نجاتٕچ گارنٹی۔ مگر یہِ بوٗزِتھ یِمن خۄش چھُنہٕ یِوان تعصب کہِ وجہ۔ دَپہِ، ہے، گوٚوا أمِس أتھۍ پٮ۪ٹھ نجات؟ گوٚو سا نجات؟ بخاری شریفُک صحیح حدیث، 99 قتل کرن وٲلِس ہے توبہٕ کوٚر قبول رب العالمینن۔ ہاں؟ بیٚیہِ صاحبن ہے کلمہٕ پوٚر، جہادُک گوٚمُت اعلان، پیشن وُنہِ یِنَے۔ یہِ گوٚو شٲمِل میدانِ کارزارس اندر، شہادت لوٚبُن۔ رسول رحمتن فرموو، عمل قلیلا واجر کثیر۔ کمٕے کٔرٕن عمل، اکی لٹہِ پوٚرُن لا الہ الا اللہ محمد رسول اللہ، امی ساتہٕ حض اوٚنُن ایمان۔ واجر کثیر، اجر کثیر دِتُس رب العالمینن، کٕہٕنۍ نماز نہٕ۔ کیازِ نہٕ؟ یہِ نہٕ تُہۍ دٔپِو کانٛہہ پرِ نہٕ نماز تہٕ توتہِ جنت۔ یہِ بنیو امی ساتہٕ مسلمان۔ وُنہِ اوس پیشن فرض گژھنَے، امی برونٛٹھ لوٚبُن شہادت، واجر کثیر۔ دہانِ رسالت پٮ۪ٹھ آیس مزوٗرۍ دِنہٕ، اجر کثیر، اجر کثیر دیُتُے رب العالمین۔ 60 وُہُر انسان بدلیو۔ طالب علمو سانیو کٔرٕس یاد آیت الکرسی۔ اتھ دارالعلومس یِم سادن وٲلۍ آسن، زکوٰۃ، صدقات، خیرات، امہِ خٲطرٕ نیرِ سون ٹیٖم انشاءاللہ۔ یہِ تھٲیزیو خاص خیال۔ ییٚتٮ۪ن آو رٮ۪وایتس اندر، یِم لوٗکھ اتقوا ربکم، بیٚیہِ پٔرۍزیو پانٛژھ نٮ۪مازٕ، بیٚیہِ تھٲیزیو ماہِ رمضان چہِ روزٕ، بیٚیہِ دیٖزیو مالٕچ زکوٰۃ، بیٚیہِ کیٛاہ کٔرِو؟ واطیعوا امراءکم، شرعی امیر یِم آسن، شرعی امیر یِم آسن، یِم پانہٕ تہِ آسن کتاب و سنتس پٮ۪ٹھ، تُہۍ چھِو تابعدار تِہنٛدۍ۔ نظمن اندر، مسجد اندر، مدرسن اندر، بڑٮ۪ن نظم، لۄکٹٮ۪ن، تِہنٛز کٔرۍزیو اطاعت توٚت تام، یوٚتتھ تام تِم صحیح ونن۔ راوی کرن بیان، فرماوان، امہِ پتہٕ فرمووُکھ، تدخلوا الجنۃ ربکم، یِم کامہِ کٔرِو، أژِو اللہ تعالیٰ سٕنٛدِس جنتس اندر۔ رۄبا، اَسہِ سارنٕے تھاو شٲمِل، سٲنۍ مٲلۍ ماجہِ ہٮ۪تھ، سٲنۍ عزیٖز اقارب ہٮ۪تھ۔ رۄبا، یِم پرُس آسہِ ہن یِمن جمعہن اندر شٲمِل، آز چھِنہٕ رۄبا تِم ہٮ۪تھ۔ رۄبا، یِم ہفتس اندر گُزرے، ؤریس اندر گُزرے، امہِ برونٛہہ گُزرے، رۄبا، تِم سٲری ہٮ۪تھ واتناو أسۍ جنتس۔ اور نتیجہٕ کیٛاہ چھُ تقوہُک؟ لعلکم تتقون۔ ییٚلہِ یہِ حٲصِل گژھِ، اللہ تعالیٰ فرماوان، امہِ سۭتۍ چھُ اللہ تعالیٰ تُہنٛزن کامٮ۪ن اندر کران آسٲنی۔ ییٚلہِ تقوی حٲصِل گژھِ، پرہیزگار انسان بنہِ، متقی بنہِ، گۄناہو نِش پتھ روزِ، ثوابن ہٕنٛز کوٗشش کرِ، یہِ بنیو متقی۔ رۄب چھُس فرماوان، چانہِ کامہِ کرِ سہل تہٕ آسان رب العالمین۔ قرآن سۭتۍ دلیل، سورہ طلاق، ژوٗرِم آیت، من یتق اللہ یجعل لہ من امرہ یسرا۔ یُس خۄدایس کھوژان آسہِ، اللہ تعالیٰ چھُ تسٕنٛز کامہِ کران آسان۔ کٲشِر گۄلماتن ووٚن نا، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن تہٕ انسان۔ شرط چھُ لعلکم تتقون۔